سوپور کا علاقہ تھار تھار جہاں کے لوگوں کو پچھلے 3 مہینوں سے راشن نہیں دیا گیا ہے لوگوں کا مطالبہ یہ ہے کہ وہ بہت ہی غریب ہے اور خود سے راشن کا انتظام نہیں کر سکتے ہیں اور کبھی کبھی انہیں بھوکے پیٹ بھی سونا پڑتا ہے ییٚتہِ حظ اگر زٕ رٮ۪تھ گٔے توٚمُل رَٹنَس ییٚتہِ چھِ وٕنکٮ۪نَس تِم تہِ یِمَن نہٕ وٕنکٮ۪نَس کالَس یوت تہِ چھِ کِہیٖنۍ تِم چھِ وٕنکٮ۪نَس پھیپھے کَران ٹوٗر ہٮ۪تھ پھیرٕ مجبوٗر چھِ پھیرنہٕ خٲطرٕ ییٚلہِ نہٕ اوسُکھ یہِ کَران کینٛہہ یُس وٕنکٮ۪نَس عیال ہٮ۪تھ بیکار اوس سُہ کوٚت گژھِ وٕنکٮ۪نَس وٕنکٮ۪نَس چھِ ییٚتہِ تہِ کَران تٔسی تٔسی کٲنٛسہِ کٲنٛسہِ مَدَد یَس تیُتھ چَلُن آسہِ پَنُن بے پَسَس چھِنہٕ کٕہٕنۍ پرٛژھ کینٛہہ چَندِ آسہٕ سہلاب دورانَس منٛز تَمہِ پَتہٕ گوٚو کینٛہہ ٹایم کینٛہہ چَندِ آیہِ ییٚتہِ کَٹ کَرنہٕ یِمَن چَندٮ۪ن پٮ۪ٹھ ییٚتہِ واریاہ شورٕ شَر ووت واریاہ اِختِلاف اوس اَڑٮ۪ن چھُنہٕ کِہیٖنۍ أسۍ چھِ ڈوکَن منٛز بَسان مگر اَسہِ چھِ أکِس أکِس ڈوکہٕ وٲلِس 3-3 بَچہِ 4-4 بَچہِ تٔمِس چھِنہٕ بَنان شامَس توٚملہٕ 1 کِلوٗ تہِ 2 کِلوٗ تہِ ییٚلہِ راشَن گٔے بنٛد ہورٕ ووت نہٕ کِہیٖنۍ أسۍ کیٛاہ کَرو أسۍ چھِ پریشان اَسہِ چھِ ییٚتہِ 3 محلہٕ حظ رادِگام ہرِتار تہٕ بیٚیہِ حظ چھِ اَسہِ اوکھُن پوٗرہ تہٕ اَتھ منٛز حظ أسۍ چھِ واریاہ غریٖب تہٕ اَسہِ سون روزگار چھِ صرف چھِ أسۍ وَلرَس منٛز کَران کٲم أڑۍ چھِ أسۍ گٲرۍ کھالان أڑۍ چھِ أسۍ گاڈٕ ماران بَس یہِ چھِ سون روزگار مگر اَتھ برعکس حظ چھِ أسۍ گورمٮ۪نٛٹَس کَران گُزٲرِش کہِ اَسہِ ٲسۍ راشَن ییٚتہِ دِوان راشَن ٲسۍ أسۍ پوٗرٕ نِوان مگر پٔتمیو 3 رٮ۪تو پٮ۪ٹھ کٔرٕکھ اَسہِ راشَن بنٛد 1 ہَتھ 58 راشَن کاڈ یِم APL تحت ٲسۍ اَسہِ تِم کٔرٕکھ اَسہِ بنٛد اس طرح 3 مہینے سے راشن نہ ملنے کی وجہ سے تارزو ہر تار کے غریب لوگوں کو مشکلوں کا سامنا کرنا پڑتا ہے میں ہوں صدف خورشید سوپور سے کشمیر انہرڈ کے لیے